اسلام علیکم دوستو میانہِ طرفہٕ خٲطرٕ تُہۍ سٲری وٕچھن وٲلۍ سلام قبوٗل میون أزیُک ویٖڈیو چھُ رِلیٹ ٹیٖچٲرٕز ڈے یَس بہٕ چھُس گۄڈنٮ۪تھٕے پنٛنِس یِمو تہِ بہٕ پَرنومُت چھُس یِمو اُستادو بہٕ پَرنومُت چھُس تِہُنٛد شُکُر گُزار لاکھ لاکھ شُکُر کَران تِمَن اُستادَن کُن یِمو بہٕ یَتھ قٲبِل واتنووُس کہِ بہٕ چھُس پنٛنہِ اَتھٕ سۭتۍ پَنُن رِزِق ہٮ۪کان کَمٲیِتھ بہٕ چھُس ییٚمہِ اَتھٕ سۭتۍ کانٛہہ ساین کَران ییٚمہِ اَتھٕ سۭتۍ کینٛہہ لیکھان ٹھیٖک چھا بہٕ چھُس یِمو أچھو سۭتۍ کانٛہہ بوڑ پَران بہٕ چھُس یِمو أچھو سۭتۍ کانٛہہ میسیج کانٛہہ کیٛاہ چھِ وَنان لیٹَر پَران یہِ چھُ میون لاکھ لاکھ شُکُر پنٛنٮ۪ن اُستادَن خٲطرٕ اُستادَن ہُنٛد ٹھیٖک چھا شٲعر نٲیِک چھُ ووٚنمُت اِک پَتھر کی تقدیٖر بھی صبر سختی ہے لیکِن شرط یہِ ہے کہِ سلی کیسے تراشا جائے یعنی کہِ اگر اَکھ کٔنۍ چھِ اگر اَتھ ڈۄکرِ سۭتۍ یا ژھیٚنہِ سۭتۍ یہِ گَرون کُنہِ جایہِ چھِ اَکھ ویٖران جایہِ منٛز اَکھ کٔنۍ اگر اَتھ ڈۄکرِ سۭتۍ تہٕ بیٚیہِ ژھیٚنہِ سۭتۍ دَب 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 ترٛاوو اَتھ لیکھو کانٛہہ چیٖز اَتھ لیکھو اَتھ کَنہِ پٮ۪ٹھ لیکھو اللہ ٹھیٖک چھا اگر أسۍ اَتھ کَنہِ پٮ۪ٹھ اللہ لیکھو یا کانٛہہ اَصٕل چیٖز بَناوو اَتھ ٹھیٖک چھا یہِ شوٗبہِ نہٕ پَتہٕ یہِ کٔنۍ پَتھَر کُنہِ جایہِ کینٛہہ اَمیُک تقدیٖر بَدلہِ یہِ چھِ پَتہٕ اَسہِ لَبہِ لاگٕنۍ کُنہِ جایہِ اَصٕل جایہِ تھاوٕنۍ ٹھیٖک چھا اَمیُک تقدیٖر چھُ بَدلان ہُتٮ۪ن چھِ یہِ آسان لَتہٕ مۄنجہِ گژھان تہٕ وۄنۍ چھِ اَمیُک تقدیٖر بَدلیومُت أمۍ چھُ یہِ چھُ تَراشنہٕ آمٕژ ٹھیٖک چھا أمۍ چھُ ژھیٚنُک دَب روٚٹمُت ٹھیٖک چھا تہٕ یہِ چھِ بَنیمٕژ وۄنۍ عالم مان ژٕ اَمیُک تقدیٖر چھُ بَدلیومُت یہِ چھِ وۄنۍ بوڑَس پٮ۪ٹھ اَتھ ہیٚکہِ نہٕ وۄنۍ لَتھ وَتھ لٲیِتھ کانٛہہ اَمیُک تقدیٖرٕے بَدلیو یِتھَے کٔنۍ چھُ راتھ بَچہِ میون یِوان سُہ چھُ وَنان ابوٗ آز چھِ ٹیٖچٲرٕز ڈے تہٕ گِفٹ کیٛاہ نِمو سَرَس مےٚ دوٚپُس یار مےٚ اَنیٛا چانہِ گِفٹ نِنہٕ سۭتۍ نہ گژھِ نہٕ چٲنِس یُس تہِ اُستاد سٕنٛدۍ کَرم چھی تَتھ نہ وَسہِ نہٕ اَکھ رَس تہِ نَکھٕ چون پَرُن چون لیکھُن چون پٔرِتھ لیکھِتھ بوٚڑ اَفسَر بَنُن چون پٔرِتھ لیکھِتھ سوسایٹی منٛز اَکھ اَصٕل اِنسان بَننُے چھُ چانہِ طرفہٕ اَکھ گِفٹ چٲنِس اُستادَس اگر ژٕ سوسایٹی منٛز اَکھ اَصٕل اِنسان بَنَکھ اَکھ بوٚڑ اَفسَر بَنَکھ اَکھ ٹیٖچَر بَنَکھ پَگاہ چھُ چون ٹیٖچَر ژےٚ برٛونٛہہ کِنۍ نیران سُہ چھُ گژھان خۄش نہ یہِ بَچہٕ حظ چھُ مےٚ پَرنومُت یِہوٚے چھُ تُہٕنٛدِ خٲطرٕ گِفٹ أکِس ٹیٖچرَس خٲطرٕ چھِ سٲری سٹوٗڈَنٛٹ سٲری بَچہِ آسان ہِہی اَکھ ٹیٖچَر چھُ أکِس بَچَس 10 ؤرۍ یَن پَرناوان 5 ؤرۍ یَن پَرناوان تُہُنٛد تقدیٖر بَدلاونہٕ خٲطرٕ چھِ أمِس واریاہ محنت پٮ۪وان کَرٕنۍ اَکھ محنتَس دوران اگر أکِس اُستاد سٕنٛدِ دٔسۍ اَتھٕ ووٚتھ أکِس بَچَس پٮ۪ٹھ چَپات ترٛٲونَس روب کوٚرنَس اَتھ پٮ۪ٹھ چھُنہٕ پیرَنٹسَن گژھِ نہٕ اَتھ پٮ۪ٹھ نَشہِ کھَژُن کِہیٖنۍ ہیٚکہِ مٔنٛزۍ اَلگٲو بہٕ اُستاد سٕنٛدِ طرفہٕ کیٛاہ چھِ وَنان بَچَس پٮ۪ٹھ اَتھٕ ؤسِتھ أسۍ کیٛاہ چھِ پَتہٕ کَران سون بَچہِ چھُ یِوان اَسہِ نِش أسۍ چھِ پَتہٕ بَچہِ ییٚلہِ وَنان چھُ اُستاد ہَسا لوے میٲنۍ رِکویسٹ پیرَنٹَن یِہوٚے یہِ مَسلہٕ گژھِ ہا گژھُن پنٛنہِ گَرے گۄڈٕ سالوٗ اگر تَمہِ پَتہٕ تہِ تَتہِ تہِ گوٚو نہٕ سالوٗ زیادٕ کھۄتہٕ زیادٕ گوٚژھ یہِ مَسلہٕ گژھُن سکوٗل کِس آفِسَس منٛز سالوٗ تہٕ کیس گوٚژھ نہٕ یِمَن کَتھَن پٮ۪ٹھ گژھُن کہِ اگر بَچَس لٲگۍ کٲنٛسہِ چَپاتھ کٲنٛسہِ سَرَن یہِ چھا روب کوٚرنَس یِمَن چیٖزَن پٮ۪ٹھ گوٚژھ نہٕ گژھُن کیس کینٛہہ میٛٲنۍ رِکوٮ۪سٹ چھِ یِہوٚے اَکھ بَچہٕ بَناونہٕ خٲطرٕ چھِ مٔنٛزۍ ہٮ۪کان اَتھ تہِ ؤتھِتھ تہٕ اِسلیے چھُس بہٕ پنٛنٮ۪ن سارنٕے پیرَنٹسَن وَنان یِم کیٛاہ ییٚلہِ تہِ بَچہِ آسہِ کانٛہہ کَمپٕلینٛٹ تہِ اَتھ گژھِ پوٗچھ تاچھ گۄڈٕ کَرُن اَتی گژھِ کانٛہہ سِٹٮ۪پ تُلُن تہٕ یہِ ٹیٖچَر بِچارٕ گوٚژھ نہٕ اَتھ منٛز سَفر کَرُن کینٛہہ اِسلیے چھُ مےٚ چھِ پوٗرٕ اُمید یہِ ویٖڈیو آسہِ سانٮ۪ن وٕچھَن والٮ۪ن خٲطرٕ فٲیدٕ منٛد باقٕے وَسلام